کالہٕ چھُ یِوان نکاح کرنہٕ، صُبحن چھُ نکاحس طلاق، تضاد، فتنہٕ۔ یہِ چھُ دوٚیِم اِشوٗ، کٔشیٖرِ منٛز بوٚڑ اِشوٗ۔ وٕنیُک تام چھِ کیلکولیشن کرنہٕ آمٕژ، سروے کرنہٕ آمٕژ، پرٛٮ۪تھ ؤریہِ 600 منٛز 33% نکاح طلاقس منٛز پیش یِوان۔ 100 نکاحو منٛز چھِ 33 نکاح یِمن 6 رٮ۪تن منٛز تہٕ أکِس ؤریَس منٛز کیٛاہ چھُ گژھان؟ کیٛازِ چھُ گژھان یہِ طلاق؟ بُنیٲدی طور چھَنہٕ دۄشوٕنی طرفن دیٖندٲری آسان۔ اَسہِ گژھِ یِہوٚے پیسٹری آسٕنۍ، بیٚیہِ گژھِ گۄشتاب آسُن، بیٚیہِ گژھِ رِستہٕ آسُن، بیٚیہِ گژھِ ہَشہِ کٲنٛٹ آسُن، بیٚیہِ گژھِ نۄشہِ کٲنٛٹ آسُن، بیٚیہِ گژھن لِفافہٕ آسٕنۍ، بیٚیہِ گژھِ مٲنٛزِ رات آسٕنۍ، بیٚیہِ گژھن گٮ۪وَن واجنہِ آسٕنۍ۔ گٮ۪وَن وٲلی یوت نہٕ کینٛہہ، بیٚیہِ کیٛاہ گژھن آسٕنۍ؟ گٮ۪وَن واجنہِ۔ گٮ۪وَن والٮ۪ن گژھن 40,000 آسٕنۍ، گٮ۪وَن واجنٮ۪ن گژھن 60,000 آسٕنۍ، بیٚیہِ گژھِ سارن آسٕنۍ، بیٚیہِ